ਹੈ ਇੱਥੇ ਬਾਹਰ ਲੱਗੀ ਨਹੀਂ ਆ ਕੇ ਸਾਹ ਨਾ ਨਾ ਦੇਖੋ ਗੱਡੀ ਆਪਣੀ ਸਾਰੇ ਉਹ ਬਾਹਰ ਉਸ ਗੱਡੀ ਦੀ ਦੇਖੋ ਜੇ ਨਹੀਂ ਕੁਥਾ ਉਹ ਬਾਹਰ ਦੀ ਸਾਈਡ ਉੱਤੇ ਦੂਰ ਗੱਡੀ ਇਸ ਦੀ ਲੱਗੀ ਹੈ وار کار کر خدا صبن بوس میونی بوزیو ون گسو عمره کر انس چکم چن یچن ده بوت هندی ایت کوس کریم خدمت ایس گسو خدمت سفر والنس یم عمره چ کرناوان یم چ تمام سہولت بہم تھاوان اعلی خدمت فرمن شریفن نزدیک رہائش کو شور کھین چن پرت جای سیت سیت پکان تمام زیارت ہاوان رہبری کران کوش تہ کیا وہ زبر آ تو جی کریو رپتے خدمت سفر رام باغ سری نگر سیل نمبر 9906 6111 241 لك والملك